کیٛاہ کٔرۍ زِ تتہِ؟ وقت چھُنہٕ۔ تتہِ سر ژٔٹۍ زِ شاہ۔ صاحب برادر، تُلِو نا امام حسین بے کسی ژےٚ کیٛاہ خٲطرٕ؟ کیٛاہ کٔرۍ زِ تتہِ؟ تتھ کس سانہِ برادر روزِ؟ تتہِ سر ژٔٹۍ زِ شاہ۔ روانہٕ کٔرِتھ۔ دوٚپنَس، تَتہِ سر ژٔٹۍ زِ شاہ مسلم۔ روان۔ بہٕ ترٛاوٕ سٲلِم مضموٗن أتی، کیٛازِ وٕنکیٚس چھُ آسان ٹایم واریاہ کم۔ اگر کیٛاہ وَنہٕ بہٕ، کیٛاہ وَنہٕ بہٕ؟ اکبر اکبر روزِ سادٕ، تَتہِ سر ژٔٹۍ زِ شاہ مسلم۔ خدایا، خدایا شفیع المے، خدایا شفیع المے، یِہوٚے بے کس غریٖب۔ حضرت مسلم بن عقیل، خدایا، ییٚمۍ بندے آسہِ التماس دعا، دعا قاعدہ، خدایا، تِہِنٛدۍ دُنیٲوی حاجات کٔرۍ زِ روا۔ پروردگارا، سارنٕے ہٕنٛدۍ حاجات کٔرۍ زِ روا۔ ییٚلہِ حضرت مسلم ووت، تُہۍ ٲسِو وُنہِ ذٲکرس نِش بوزان۔ حضرت دوٚپنَس، تَتہِ سر ژٔٹۍ زِ شاہ مسلم۔ روانہٕ۔ بہٕ وَنہٕ۔ اما روانہٕ کٔرۍ زِ فی الحال۔ بیٚیہِ چھِ زٕ گبر تس سۭتۍ گنٛڈ کٔرِتھ۔ ہُہ زَن گژھِ ما حضرتس ملالو۔ اما ییٚلہِ حضرت مسلم شہیٖد کوٚرُکھ، ییٚلہِ حضرت مسلم شہیٖد کوٚرُکھ، قٲضی شریح سٕنٛدِ گرِ ٲسۍ حضرت مسلمٕنۍ یِم شہزادٕ۔ اما ییٚلہِ ژھانٛڈو لوٚگ محمدس تہٕ ابراہیمس، حٲرث چھُ ژھانٛڈان محمدس تہٕ ابراہیمس، مگر دپان أکِس جایہِ، یِتھ پٲٹھۍ بی بی مۄنگ حضرت مسلمن تریش، تریش دِژنس، دوٚپنس، "ییٚتہِ کیٛازِ چھُکھ نہٕ نیران؟" دوٚپنس، "بی بی، بہٕ کوٚت گژھٕ؟ بہٕ چھُس گوٚمُت پروتن، بہٕ چھُس لوٚگمُت پروتن۔" مگر ییٚلہِ أمۍ بی بی وُچھ اتھ ناگہٕ جایہِ پٮ۪ٹھ یہِ محمد تہٕ ابراہیم، دپان پرٛژھنکھ، "تُہۍ کم چھِو؟" دوٚپنکھ، "أسۍ چھِ حضرت مسلمٕنۍ۔" دپان ییٚلہِ گرٕ أنِن، ییٚلہِ گرٕ ووت، حٲرث آو۔ نِندرِ منٛز گٔے بیدار، حٲرِث گوٚو نِندرِ منٛز بیدار۔ اَتہِ وٕچھُن وَدنُک شور۔ دَپان درٛاو دروازٕ پھُٹرُن۔ دوٚپنَکھ، اگر بہٕ خاندار چھُس، تُہۍ کیٛاہ کران ییٚتہِ؟ ییٚلہِ دروازٕ نٮ۪بر درٛاے، یہِ آشِنۍ درٛایَس پتہٕ پتہٕ۔ کیٛاہ التماس چھَس کران؟ کورِ مالیو، یِم چھِ گٔمٕتۍ جِلایہِ وطن۔ کورِ مالیو، درٛے چھو یِمنٕے یتیٖمن ہٕنٛز۔ مےٚ دیٖزیو وننہٕ۔ بید آسکھ وٕچھان یہِ بہٕ کاسکھ لول، لول گبر واتنٲم بہٕ لول گبر واتنٲم بہٕ اَمہِ پتہٕ کوٚر حٲرثن غلام۔ غلامس دوٚپُن، دوٚپنکھ، یِم یتیٖم کرُکھ شہیٖد۔ أمۍ کوٚر اِنکار۔ اَمہِ پتہٕ ووٚنُن پننِس فرزندس۔ أمۍ تہِ مونُس نہٕ۔ اَمہِ پتہٕ درٛاو، ژھاگٮ۪ن کٔرنکھ تھپھ تہٕ درٛاے۔ مگر وتہِ پکان چھِ یِم یتیٖم ونان أمِس حٲرثس، اکھ پوٚتُر مُلا روزِ نا استاد، قسم دیُن نہٕ جٲیز، قسم دیُن نہٕ جٲیز۔ سبحان اللہ۔ دوٚپس، پوٚتُر مول چھُکھ نا ژٕ؟ ژٕ چھُکھ نا پوٚتُر مول؟ اسہِ نِش، اسہِ نِتھ نِش یزس یہ۔ بہالو بیورو۔ نتہٕ نِتہٕ کٕنتہٕ منٛز بازرس ژےٚ بنے دُنیہُک مالو۔ مگر یہِ کیٛاہ ونان حٲرث؟ چھم نہٕ فرصت أکِس ساتس، چھم نہٕ فرصت أکِس ساتس۔ فقیرا دِسا خاک، یُس یُس ذٲکرا چھُ، قسم دیُن چھُنہٕ جٲیز۔ یُس یُس مرثی زانان چھُ، یُس یُس مرثی پران، یُس یُس پوٚتُر مولا، پننہِ پننہِ جایہِ تھازِم۔ ییٚلہِ کانٛہہ چھُ بٲژ التماسا مون یِمن یتیٖمن ہُنٛد۔ مگر کیٛاہ ونان چھُکھ یِم یتیٖم؟ دوٚپہس، پوٚتُر مول چھُکھ نہ زٲنۍ مول، نٮ۪ماز پرنس توتہِ دِتھ فرصت نٮ۪ماز پر۔ سبحان اللہ۔ دوٚپہس، پوٚتُر مول چھُکھ نہ زٲنۍ مول، توتہِ دِتھ فرصت نٮ۪ماز۔ یہِ خۄدا زانہِ سون حالو، خۄدا۔ پوٚتُر مول چھُکھ نہ زٲنۍ مول، پوٚتُر مول چھُکھ نہ زٲنۍ مول، توتہِ دِتھ فرصت نٮ۪ماز پر۔ وٕچھان چھُکھ نا ظٲلمو، توتہِ دِتھ فرصت مےٚ۔ از پار۔ یِمنٕے یتیٖمن ہٕنٛز چھو دٔلیٖل، جامہٕ گوٚٹ کٔرۍزیو نہٕ۔ کیٛاہ کوٚر حٲرثن؟ کیٛاہ کوٚر حٲرثن؟ توتہِ دِتھ فرصت مےٚ۔ بوٗزِتھ پانہٕ ؤنۍزیو، سیر گوم وۄنۍ توم سر جُدا، گۄڈٕ کَس کرو؟ تہِ گوٚو وُشتہٕ بارٕنۍ زار زار وَدان، وَدان زار۔ امام حسین ناو تھاوِ پرٛٮ۪تھ کانٛہہ پوٚتُر مولہ پننہِ پننہِ جایہِ۔ یہِ نہٕ قسم دیُن چھُنہٕ جایہِ۔ کیٛاہ صدا دِتُکھ؟ صدا دِتُکھ بابو، أسۍ گٔے مرنس تیار، کُنہِ وَتہِ۔ سٲنۍ بے کسی چھُکھ نا وٕچھان بابو، أسۍ گٔے مرنس تیار، کُنہِ وَتہِ۔ صدا دِتُکھ بابو، خبر ییٚتہِ أسۍ گٔے مرنس تیار، کُنہِ وَتہِ۔ یہِ تہِ یوٗت، یہِ تہِ یوٗت۔ اما کیٛاہ وَنان؟ کیٛاہ وَنان؟ أسۍ گٔے مرنس تیار، کُنہِ بس، کیٛاہ کوٚر حٲرثن؟ کیٛاہ کوٚر حٲرثن؟ کیٛاہ کوٚر؟ بس، دوٚپُن، بابو، أسۍ گٔے مرنس تیار، کُنہِ سٲنۍ بے کسی کٲنٛسہِ وَنی نہ بابو، سون حال وٕچھان چھُکھ نہ بابو، أسۍ گٔے مرنس تیار، کُنہِ پَرٕ۔ ہے، مےٚ چھِنہٕ پَتہ۔ سبحان اللہ۔ بس یُتُے پَرٕ۔ دَپان ٲسِو پٔترِ مالٮ۪ن۔ أسۍ گٔے مَرنَس تیار۔ کُنہِ وَنہِ۔ بس، کیٛاہ کوٚر حٲرثن؟ کیٛاہ کوٚر حٲرثن؟ حضرت محمد ٲسۍ پٮ۪ٹھ زٔمیٖنَس سایَس پَتہٕ۔ سبحان اللہ۔ خوٗنُک کفن وولنس، بدن لوینس منٛز آبس۔ مگر لۄکُٹ بوے اوس وٕچھان، وقت چھُم نہٕ، وقت چھُم نہٕ، بیٚیہِ چھو یِمنٕے یتیٖمن ہٕنٛز۔ ادٕ رٔٹۍ کونٛس بوے، سارٕ بوے۔ ادٕ رٔٹۍ کونٛس بوے، سارٕ بوے سُنٛد سۭتۍ سیٖنہٕ۔ دِسا کھاکہِ سا۔ کۭتیٛاہ صاحب برادر کیٛاہ اوس کَران؟ اوسُس رَژھ وۄتھران لَگہٕ۔